السلام علیکم دوستو، یہِ ویٖڈیو چھُ تُہنٛدِ خٲطرٕ واریاہ زیادٕ ضروٗری۔ ویٖڈیو وٕچھزیو ضروٗر لاسٹَس تام، ویٖڈیو کٔرزیو ضروٗر شِیر۔ یُس تُہۍ سکریٖنَس پٮ۪ٹھ چھُون تُہۍ نفر وٕچھان، أمِس چھُ اوسمُت ناو اویس، یہِ چھُ اوسمُت روزان سوپور۔ أمِس چھِ آز پُلیٖس کران ایریسٹ۔ أمِس کیٛازِ چھِ پُلیٖس کران ایریسٹ، تہِ وَنو تۄہہِ بہٕ سورُے یَتھ ویٖڈیوَس منٛز۔ بارہمولہٕچ چھِ اَکھ لٔڑکی ٲسمٕژ، یہِ چھُ اوسمُت تٔمِس سۭتۍ کران بلیک میل۔ أمِس چھِ آسان تٔمِس وُنِس تام واریاہ زیادٕ پونٛسہٕ کٔڑمٕتۍ۔ تَمہِ پَتہٕ چھِ یہِ بیٚیہِ تہِ تٔمِس فورس کران کہِ مےٚ کر سا پونٛسہٕ سینڈ، نَتہٕ ہسا کرٕ ژٕ بہٕ بلیک میل، نَتہٕ ہسا کرے ژےٚ بہٕ ہُہ، نَتہٕ کرے بہٕ یہِ۔ سُہ بِچٲر چھُ مجبوٗر گژھان أمِس پونٛسہٕ ترٛاونَس پٮ۪ٹھ۔ تہٕ یہِ چھےٚ لٔڑکی آسان واریاہ زیادٕ پریشان۔ تَمہِ پَتہٕ چھُ أمِس فادر وَنان کہِ ژےٚ کیٛاہ دٔلیٖل؟ تَمہِ پَتہٕ چھِ یہِ پنٛنِس فادرَس سۭتۍ سورُے کران شِیر کہِ مےٚ سۭتۍ ہسا چھِ یِتھ کٲٹھۍ دٔلیٖل، مےٚ ہسا چھِ سوپورُک لٔڑکہٕ یُس مےٚ واریاہ زیادٕ ستاوان چھُ۔ تَمہِ پَتہٕ چھُ تِہُنٛد فادر گژھان پُلیٖس سٹیشن أمِس کَمپٕلین کرِ أمِس لٔڑکَس، تہٕ آز چھِ أمِس لٔڑکَس کران پُلیٖس ایریسٹ۔ دوستو، وۄنۍ چھُ یُتُے وَننُک مقصد کہِ اگر تۄہہِ سۭتۍ، اللہ تعالیٰ بچٲیِن، تۄہہِ سۭتۍ کُنہِ ساتہٕ یُتھ واقعہ پیش یِوان، تۄہہِ چھُو کانٛہہ لٔڑکہٕ کران فون تہٕ ڈایریکٹ گوٚو پُلیٖس سٹیشن، پونٛسہٕ خرچٲیِو نہٕ کِہیٖنۍ تہٕ نہ کر تِمن پونٛسہٕ سینڈ نہ کینٛہہ، ڈایریکٹ گوٚو پُلیٖس سٹیشن یا ووٚن پنٕنۍ گرِکٮ۪ن کہِ یِتھ کٲٹھۍ ہسا چھِ دٔلیٖل، تہٕ تاکہِ تۄہہِ تہِ واتِوٕ نہٕ اَمہِ سۭتۍ نۄقصان کِہیٖنۍ تہِ، سُہ نفر یی ایریسٹ کرنہٕ۔ یہِ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت، اللہ حافظ۔